ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک سون موضوع چھُ ہیرتھ سبقُک ترٛیٚیِم حصہٕ، یعنی زٕ حصہٕ پٔرۍ اَسہِ اَتھ، تہٕ آز کرو أسۍ وارٕ کارٕ ترٛیٚیِم حصہٕ شروٗع۔ خبر تۄہہِ آسیا یاد، اَسہِ کوٚتَتھ تام پَریٛاو راتھ؟ شاباش، کیٛاہ؟ یعنی اَسہِ پوٚر راتھ ہیرَس دۄہ کیٛاہ کیٛاہ سِنۍ چھِ رَنان۔ سبان وَنیا نا؟ سبان وَنیا ہیرَس دۄہ کیٛاہ کیٛاہ سِنۍ چھِ رَنان؟ تِکیٛازِ مےٚ تھوٚومُت تۄہہِ راتھ اَمہِ موٗجوٗب، تاکہِ تُہۍ ٲسِو راتَس سونٛچان زِ صُبحَس کیٛاہ سِنۍ آسَن کھیٚنۍ۔ گوٚو، سبا چھُ وَنان، ہیرَس دۄہ کیٛاہ کیٛاہ سِنۍ چھِ رَنان؟ ویٖر جی، مےٚ چھِ خبر، ژٕ آسَکھ نا ابا جِیَس سۭتۍ راتھ یور آمٕژ آنٹی تہٕ انکلس ہیرَس مُبارک کرنہِ؟ ویٖر جی چھُس وَنان، مےٚ چھِ خبر، ژٕ آسَکھ راتھ کَس سۭتۍ؟ ابا جِیَس سۭتۍ راتھ یور آمٕژ۔ کوٚت؟ آنٹی تہٕ انکلس۔ کیٛازِ؟ یہِ ہیرَس ہُنٛد مُبارک کرنہِ۔ ہیرَس ہُنٛد مُبارک کرنہِ۔ جوتی، یِتھ کٔنۍ بہٕ مٔمی تہٕ پاپہٕ سۭتۍ اشفاق تہٕ صباہُن گرٕ گٔمٕژ ٲسٕس عیٖذ دۄہ۔ جوتی وَنان چھُس کہِ یِتھ کٔنۍ بہٕ کَس سۭتۍ؟ پاپَس سۭتۍ ٲسٕس گٔمٕژ کُہُنٛد؟ اشفاقُن تہٕ صباہُن گرٕ۔ کر؟ عیٖذ دۄہ۔ اشفاق، مگر آنٹی میون سال ہے۔ اشفاق اوس چالاک، دوٚپُن، مگر آنٹی مےٚ وَن تہٕ گۄڈٕنٮ۪تھ میون سال کَتہِ چھُ؟ مےٚ چھُ کٔلی ساروٕے کھۄتہٕ خۄش کران۔ کٔلی چھُ اکھ سیُن اکھ، دَپان چھُ، مےٚ چھُ زیادٕ پَہنَس خۄش یِہوٚے سیُن گژھان۔ مٔمی، کٔلی تہِ کھیٛاوَتھ۔ مٔمی ؤژھٕس ہورٕ، دوٚپنَس، ہے بیکلہٕ، کٔلی تہِ کھیٛاوَتھ۔ بیٚیہِ وَن ژٕ گوٚبرا کیٛاہ ہٮ۪کھ؟ بَتہٕ چھِنا یِم کھٮ۪وٲنی؟ وۄنۍ چھَس وَنان مٔمی، دَپان چھُس، گوٚبرا، بیٚیہِ وَن ژٕ بیٚیہِ کیٛاہ ہٮ۪کھ؟ صبا، بہٕ وَنَے روغن جوش، یَکھٕنۍ، مَژھ، ژُک، ژٔروَن۔ یعنی کیٛاہ کیٛاہ؟ بہٕ ہسا وَنَے اَکھ روغن جوش، بیٚیہِ یَکھٕنۍ۔ یَکھٕنۍ ووٚنمو مےٚ تۄہہِ راتھ۔ یَکھٕنۍ چھِ زامتِس دۄدَس منٛز یِوان رَننہٕ، واریاہ مصالہٕ یِوان ترٛاونہٕ، واریاہ مَزٕدار سیُن۔ بیٚیہِ ژُک، ژٔروَن۔ ویٖر جی، یِم سِنۍ آسنٕے، وٕچھِو نٔوۍ سِنۍ کٔہی چھِ رٔنۍمٕتۍ آنٹی۔ ویٖر جی چھُس وَنان، وٕچھتو، کٕم کٕم نٔوۍ سِنۍ چھِ آز آنٹی رٔنۍمٕتۍ، تِکیٛازِ یِمَن اوس بوٚڑ دۄہ یہِ، ہیرَس اوس یِمَن اَہَم دۄہ اوس، لہذا چھِ اَمہِ دۄہ یِم نٔوۍ نٔوۍ سِنۍ رَنان۔ مٔمی، وَن سا ٹاٹھیا، ژےٚ کیٛاہ چھُے خۄش کران؟ مٔمی چھُس وَنان، وَن سا گوٚبرا، وَن سا ٹاٹھیا، وَن سا ٹوٹھ گوٚو یُس زَن جان آسہِ، رُت، یعنی خۄش آسہِ یِوُن، تہٕ وَن سا ٹاٹھہِ گوٚبرا، ژےٚ کیٛاہ چھُے خۄش کران؟ جوتی، بہٕ وَنَے ویٖر جِیَس چھِ نَدٕرۍ یَکھنہِ پَسنٛد۔ جوتی ؤژھ ہورٕ، دوٚپُس، ہے، بہٕ وَنَے یورَے، ویٖر جِیَس ہا چھِ پَسنٛد کیٛاہ؟ نَدٕرۍ یَکھٕنۍ۔ یعنی نَدرٮ۪ن تہِ چھِ یَکھٕنۍ یِوان بَناونہٕ۔ نَدٕرۍ چھِوا وٕچھمٕتۍ؟ نَدٕرۍ چھِ کَتہِ نیران؟ ڈَلَس منٛز نیران۔ نَدٕرۍ چھِ نیران ییٚتہِ یہِ اَسہِ بیٛاکھ جھیٖل چھُ، اَکھ گوٚو جھیٖلہِ ڈَل چھُ، بیٛاکھ گوٚو جھیٖلہِ وۄلُر۔ یِمَن یعنی جایَن منٛز چھِ یِم نَدٕرۍ نیران، گٲرۍ گوٗلۍ نیران۔ یعنی دَپان چھُس، یِم ہسا نَدٕرۍ چھِ، یہِ چھُ اَہَم سیُن۔ نَدٕر چھُ سَکھ مَزٕدار سیُن۔ نَدٕر یُس ہسا چھِ، بہٕ ہسا وَنَے ژےٚ یورَے، یہِ ہسا چھِ کھٮ۪وان نَدٕرۍ یَکھٕنۍ۔ اشفاق، آہا، ٹیوٚٹھ ٹیوٚٹھ دَمہٕ ٲلوٕ تہٕ لیٚدٕر ژامَن بیٚیہِ۔ بیٚیہِ کیٛاہ چھِ وَنان؟ بیٚیہِ ہسا دَمہٕ ٲلوٕ۔ دَمہٕ ٲلوٕ یِم چھِ بَٹہٕ، یعنی یِم زَن یِم ہیرَتھ آسان چھِ، اَمہِ دۄہ چھِ یِم دَمہٕ ٲلوٕ بَناوان۔ یعنی یِم چھِ دَمَس تھاوان یِم ٲلوٕ، پَتہٕ چھِ کھٮ۪وان بیٚیہِ لیٚدٕر ژامَن۔ مےٚ ہیوٚتُن آبَس ٲس یُن، آبہٕ ٲس، یعنی مےٚ ہیوٚتُن ٲسَس آب یُن۔ مےٚ ہیوٚتُن ٲسَس آب یُن۔ مےٚ چھُ ٹاٹھیو جِگرو تۄہہِ ووٚنمُت، ٲسَس آب یُن کیٛاہ گوٚو؟ یعنی ییٚلہِ أسۍ عیٖد سبق ٲسۍ پَران، ییٚتھۍ کِتابہِ منٛز تُہۍ پَرناوان، یعنی ٲسَس آب یُن کیٛاہ گوٚو؟ یاد آسِوٕ، ٲسَس آب یُن گوٚو کانٛہہ چیٖز وٕچھِتھ دِل تَمنُن۔ ٲسَس آب یُن گوٚو تی، یعنی کانٛہہ تہِ چیٖز ییٚلہِ وٕچھان چھُ اِنسان، یعنی کانٛہہ نوٚو چیٖز آو، پَتہٕ چھُ اِنسانَس مٲل پھیران، أتۍ چھُ باسان اِنسانَس ٲسَس منٛز یِوان آب۔ گوٚو ٲسَس آب یُن گوٚو کانٛہہ چیٖز وٕچھِتھ دِل تَمنُن۔ مٔمی، کَتھا یِژھ کٔرِوٕ کِنہٕ ؤتھِو؟ پَکہِ جوتی مےٚ سۭتۍ۔ اَتہِ چھُ أمۍ جِگرو لیوٗکھمُت مےٚ سۭتۍ، سۭتۍ چھُنہٕ کینٛہہ۔ یہِ چھُ بُنیٲدی لفظ سۭتۍ، سیٖن، ٲ، تے تہٕ تارٕ۔ گوٚو، یہِ چھُس وَنان، کَتھا یِژھ کٔرِو، مٔمی چھُکھ وَنان، کَتھا یِژھ کٔرِوا کِنہٕ ؤتھِو تہِ؟ پَکہِ جوتی مےٚ سۭتۍ۔ مٔمی تہٕ جوتی نیران، مٔمی تہٕ جوتی نیران۔ ویٖر جی، گۄڈٕ ہاے وٕچھِ ہا بہٕ چھوٹا بھیم۔ مگر ویٖر جِیَس کیٛاہ اوس عادت؟ أمِس اوس عادت، یہِ اوس ٹیلی وِجنَس پٮ۪ٹھ صرف چھوٹا بھیم وٕچھان۔ مگر ویٖر جی یَس اَتہِ فِکر، یہِ دَپان چھُکھ صرف، نہ، بہٕ وٕچھِ ہا گۄڈٕ چھوٹا بھیم۔ صبا تہٕ اِشفاق وۄتھان، صبا تہٕ اِشفاق وۄتھان۔ اِشفاق، ویٖر جیا، مےٚ ہیوٚتُن بۄچھِ سۭتۍ دۄہلہِ تارکھ بوزنہٕ یِنۍ۔ دۄہلہِ تارکھ بوزنہٕ یِنۍ۔ گوٚو، دۄہلہِ چھُ اکھ کیٛاہ؟ محاورٕ۔ دۄہلہِ تارکھ، دۄہلہِ تارکھ بوزنہٕ یِنۍ۔ دۄہلہِ تارکھ بوزنہٕ یِنۍ کیٛاہ ژٕ گوٚبریو؟ یعنی سخت بۄچھِ لگٕنۍ۔ دۄہلہِ چھا تۄہہِ تارکھ یِوان اَتھِ؟ نہ۔ مگر تارکھ چھِ آسان۔ راتَس تہِ چھِ آسان تارکھ، دۄہَس تہِ چھِ آسان۔ مگر آفتابَس چھِ تیٖژاہ روشنی، بیٚیہِ چھِ اَسہِ نِش تارکھ تیٖتیٛاہ دوٗر، تیٖتیٛاہ دوٗر کہِ کانٛہہ شُمارا چھُنہٕ۔ یِتھَے پٲٹھۍ چھُ آفتاب تہِ واریاہ دوٗر، مگر آفتابَس چھِ تیٖژ روشنی، دۄہلہِ چھِنہٕ أسۍ اَمہِ چہِ روشنی ذٔریعہٕ ہٮ۪کان یِم، یعنی تارکھ وٕچھِتھ کِہیٖنۍ تہِ۔ تہٕ گوٚو، دۄہلہِ تارکھ بوزنہٕ یِنۍ گوٚو، یعنی یہِ چھُ کٲشُر محاورٕ کہِ زبردست بۄچھِ لگٕنۍ۔ ویٖر جی، اَلٲے دۄہلہِ تارکھ، أمِس تُجِکھ اَتہِ یِمو بیٖر۔ یعنی اَلٲے تارکھ، دۄہلہِ تارکھ، دۄہلہِ تارکھ لٔگِس ٹھٹھ کرنہِ۔ سٲری چھِ ژرِ پوٚپ کران تہٕ اَسان۔ سٲری چھِ وایان وۄنۍ ژرِ پوٚپ، گٔے اَتھٕ وایان، بیٚیہِ چھِ سٲری اَسان۔ اِشفاق ویٖر جِیَس نرِ تھپھ کٔرِتھ نٮ۪بر کڑان، صبا تہِ چھِ پتہٕ پتہٕ نیران۔ دَپان اِشفاق تہٕ ویٖر جی ؤتھۍ، یِم لٔگۍ أمِس نرِ تھپھ کرنہِ تہٕ کوٚڑُکھ نٮ۪بر۔ صبا تہِ چھِ پتہٕ پتہٕ نیران۔ ٹاٹھیو جِگرو، یہِ اوس اَسہِ ہیرس مُتعلق سبق۔ آز سپدو اَسہِ یہِ، تہٕ اِنشاء اللہ بیٚکِس سبقس منٛز، یعنی ییٚلہِ اَسہِ بیٚیہِ کلاس آسہِ، تَمہِ دۄہ کرو أسۍ یہِ اَمِکۍ سوال زاننٕچ کوٗشِش۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔